الحمد لله وكفى، والصلاة والسلام على رسول الله من لا نبي بعده. قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. وما تقدموا لأنفسكم من خير تجدوه عند الله. وقال النبي صلى الله عليه وسلم: من سلك طريقا يلتمس فيه علما سهل الله طريقا إلى الجنة. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما وحلما وألحقني بالصالحين. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وعذاب القبر وعذاب يوم القيامة. رب ارحمهما كما ربياني صغيرا. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به. واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. تمام قسمٕکۍ حمد و ثنا، شکر و سپاس، بزرگی تہٕ برتری خالق کائنات، مالک ارض و سما، ذات و صفاتس اندر وحدہ لا شریک، لا وزیر، لا مشیر، اولین و آخرینن ہُنٛد معبود برحق، موت و حیاتُک مالک، ذات پاک حضرت اللہ جل شانہ جل ذکرہ۔ بیش بہا درود و سلام، درود و عظمت، درود و برکات، ہادی برحق، شافع محشر، ساقی کوثر، احمد مجتبیٰ، امام الاعظم، خاتم النبیین، محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، رۄبہٕ سٕنٛزِ رحمت سۭتۍ چھِ أسۍ وٕنکیٚس أکِس تَتھ مجلِس اندر پنٕنۍ لمحات تہٕ لحظات پیش دِوان کٔرِتھ، یۄس مجلس واریاہ زیادٕ اہمیت حامل امہِ لحاظہٕ زِ یتھ مجلس اندر رۄبہٕ سُنٛد توحیٖد یی باونہٕ، یتھ مجلس اندر ذِکِر یی کرنہٕ، یتھ مجلس اندر اللہ تعالیٰ سٕنٛدۍ آیاتِ بیناتن ہٕنٛز تلاوت یی کرنہٕ، یتھ مجلس اندر احادیث مبارکن تعلیٖم مبارک یی دِنہٕ، تتھ مجلس چھُ گیراو آسان کٔرِتھ فرشتہٕ۔ مسلسل زمین ہٕنٛدِ تمہِ حصہٕ پٮ۪ٹھ آسمانِ اولس تام۔ اور یہِ مجلس چھِ آسان بابرکت، بلکہِ چھُ حدیث مبارکس اندر آمُت، أکِس مجلس اندر ٲسۍ صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین بِہِتھ۔ یِہوٚے حدیث مبارک زِ یتھ مجلس فرشتہٕ چھِ گیراو آسان کٔرِتھ، رۄب چھُ ییٚلہِ اختتام چھُ یہِ مجلس گژھان، اللہ تعالیٰ چھِ فرشتن پرژھان، کتہِ پٮ۪ٹھ آیِو؟ فرشتہٕ چھِ واپس لگان وننہِ، اے رۄبا، أسۍ ٲسۍ زٔمیٖن ہٕنٛدِس تتھ حصس پٮ۪ٹھ وٕنکیٚس بِہِتھ، ییٚتہِ تُہنٛز ذِکِر ٲس، ییٚتہِ توحیٖد اوس، ییٚتہِ قرآن سنتٕچ تعلیٖم ٲس یِوان دِنہٕ۔ اچھا، تِم کیٛاہ ٲسۍ ژھانڈان؟ اے پروردگارا، تِم ٲسۍ چون مغفرت ژھانڈان۔ رۄب کران فرشتن بیان، دوٚپنکھ، مےٚ کوٚر مغفرت۔ اے رۄبا، تِم چھِ چانہِ جنتُک سوال کران۔ کیٛاہ سا تِمو چھا جنت وُچھمُت؟ اے رۄبا، تِمو چھُنہٕ جنت وُچھمُت، مگر تیٚلہِ تہِ چھُ اللہ تعالیٰ فرشتن دپان، گژھ، مےٚ کوٚرمکھ جنت عطا۔ اے پروردگارا، تِم ٲسۍ سوال کران زِ اسہِ گٔژھ جہنم نِش آزٲدی میلٕنۍ۔ تِمو چھا میون جہنم وُچھمُت؟ رۄبا، جہنم تہِ چھُے نہٕ وُچھمُت۔ نیر، مےٚ کٔرمکھ آز آزٲدی جہنم نِش۔ بلکہِ چھُ حدیث مبارکس آمُت یہِ تہِ زِ فرشتہٕ چھِ اللہ تعالیٰ ہس ونان، اے پروردگارا، تتہِ اوس شخص اکھ، یُس نہٕ امہِ غرض غایت خٲطرٕ اوس آمُت کینٛہہ، سُہ گژھِ ہا اجتماعس اندر شٲمِل۔ سُہ اوس یِہُے نیٚبٕرۍ کِنۍ اکھ نفرا پکان، أمِس گٔے کنن آواز، دوٚپُن، ول چھُنا صلاح، بہٕ تہِ وٕچھِ ہا یِم کیٛاہ چھِ ونان۔ سُہ تہِ اوس اتھ مجلس اندر آمُت۔ پروردگار فرماوان، أمِس صاحبس تہِ کرٕ بہٕ مغفرت۔ بہرحال، یۄس یہِ مجلس چھِ، یہِ چھِ واریاہ اہمیتٕچ حامل۔ اگرچہ یہِ درسگاہ کہِ حوالہٕ ییٚتٮ۪ن منعقد چھِ سپدیمٕژ، یہِ زن وٕنکیٚس أسۍ عالمِ اسلامس اندر چھِ وٕچھان زِ کُس بحران چھُ وٕنکیٚس تمام انسٲنیتس پٮ۪ٹھ، کمہِ انداز چھُ انسٲنیتُک استحصال یِوان کرنہٕ، کمہِ انداز چھُ اکھ انسان یِوان تِمن کامٮ۪ن کُن ملوث کرنہٕ، ییٚمہِ سۭتۍ انسٲنیت تہِ چھِ منٛدچھان، ییٚمہِ سٕنٛز سوسایٹی تہِ چھِ سٲنۍ برباد گژھان، ییٚمہِ سۭتۍ أکِس انسان سُنٛد دُنیا تہِ چھُ تباہ و برباد گژھان، ییٚمہِ سۭتۍ آخرت تہِ چھُ أکِس انسان سُنٛد تباہ و برباد گژھان۔ حدیث مبارکس اندر چھُ آمُت، رسول اکرم صلی اللہ علیہ وسلم فرموو، یوشک الامم تداعی علیکم کما تداعی الاکلۃ الی قصعتہا۔ میانہِ اُمتیو، اکھ وقت چھُ تۄہہِ منٛز یِنہٕ وول، ییٚلہِ اغیار آسن جمع گژھان، امہِ پتہٕ یِم آسن مُسلمانن مُتعلق پنٕنۍ مجلس آرٲیی کران، یِم آسن مُسلمانن مُتعلق ژۄیہِ کران، یِم آسن مُسلمانن خلاف پنٕنۍ سٲزِشہِ رچاوان۔ مگر یِم واتن اکہِ وقتہٕ، ییٚلہِ تۄہہِ پٮ۪ٹھ یِم برسن تِتھے کٔنۍ، یِتھ کٔنۍ اکھ بۄچھِ ہوٚت چھُ دستارخانس پٮ۪ٹھ ژۄچن پٮ۪ٹھ برسان۔ صحابۃ الکبار رضوان اللہ تعالی علیہم اجمعین ٲسۍ، تِمو کوٚر سوال در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، کیازِ تِمن اوس یی راے، أسۍ ٲسۍ 313، مگر تیٚلہِ تہِ دِژ اللہ تعالیٰ ہن کامیٲبی۔ ژٕ کٕہٕنٛز حض کتھ چھُکھ کران یا رسول اللہ صلی اللہ علیہ وسلم؟ یِم نہٕ اسہِ سۭتۍ نظرٕ چھِ ہٮ۪کان مِلٲیِتھ، تُہۍ چھِو یِہٕنٛزٕے کتھ کران؟ صحابن فرمووُکھ، نعم، اکھ وقت واتہِ میٲنِس اُمتس اندر، ییٚلہِ اغیار تۄہہِ پٮ۪ٹھ برسن تِتھے کٔنۍ، یِتھ کٔنۍ بۄچھِ ہوٚت چھُ دسترخوانس پٮ۪ٹھ برسان۔ صحابہٕ لٔگۍ عرض کرنہِ، "أنحن يومئذ قليلا؟" کیٛاہ سون تعداد آسیا تیٚلہِ تمہِ دۄہ کم یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمویکھ، "لا، بل وأنتم كثيرا۔" تُہۍ آسِو تعدادس منٛز زیادٕ، کثیر تعداد آسہِ تُہُنٛد، مگر تیٚلہِ تہِ ہیٚکِو نہٕ تُہۍ یِہنٛدیو سٲزشو نِش بٔچِتھ۔ یا رسول اللہ، وجہ کیٛاہ آسہِ؟ دوٚپُکھ، تُہنٛز آسہِ یِژٕے حیثیت، زن تہِ ٲسِو سہلاب آبس اندر سُہ بوسہٕ۔ سہلاب اندر تُہنٛد تِنکٕکۍ پٲٹھۍ ٲسِو تُہۍ سہلاب آبس سۭتۍ روان گژھان۔ تُہنٛدٮ۪ن دِلن اندر آسہِ بٮ۪مٲرۍ آمٕژ، تُہنٛدٮ۪ن دِلن اندر آسہِ اکھ بٮ۪مارِ جنم نیومُت، یتھ بٮ۪مارِ ناو کوٚر رسول اکرمن صلی اللہ علیہ وسلمو۔ فرمووُکھ، تُہنٛدٮ۪ن دِلن اندر آسہِ بٮ۪مٲرۍ وہن۔ وما الوهن یا رسول اللہ؟ ہتس وہن کیٛاہ گوٚو؟ رسول اکرم صلی اللہ علیہ وسلمو فرموو، دوٚپُکھ، حب الدنیا و کراہیۃ الموت۔ ییٚلہِ یِمن دۄن چیٖزن أسۍ تشریح کرو، تتہِ نیرِ یہِ تہِ امہِ منٛز زِ یُس أسۍ پنٕنۍ سوسایٹی چھِ، یۄس اسلام نِش چھِ دوٗریمٕژ، یۄس دُنیا بُز چھِ گٔمٕژ، ییٚمِس نہٕ ٲخرت یادٕے، ییٚمِس نہٕ اسلام یادٕے، ییٚمِس نہٕ ارکانِ دیٖن یادٕے، ییٚمِس نہٕ نماز یادٕے، ییٚمِس نہٕ زکوٰۃ یادٕے، ییٚمِس نہٕ درسگاہ یادٕے، ییٚمِس قرآن مجیدٕچ تلاوت نہٕ یادٕے، احادیث مبارکن پٮ۪ٹھ عمل پیرا سپدُن، أمِس چھَنہٕ وقتہٕ کِس مُسلمانس یہِ پتہٕ، الا ماشاء اللہ اگر آسہِ کانٛہہ۔ عموٗمی طور وٕچھِو تُہۍ، وٕنکیٚس چھُ جہالت تہٕ جہالت بٔرِتھ۔ وٕنکیٚس یُسُے اِنسان کھڑا گژھان، یہِ چھُ پننی دلائل ہٮ۪تھ، یہِ چھُ پننی کِتابہ ہٮ۪تھ، نہ چھُ قرآن سنتس سۭتۍ اتھ واسطہ آسان، نہ چھُ فہم سلفس سۭتۍ اتھ واسطہ آسان۔ اور نتیجہ درٛاو، مُسلمانن اندر ہیوٚتُن زیادٕ سے زیادٕ نا اتفٲقی گژھٕنۍ۔ مُسلمانن اندر، مُسلمانن ہٕنٛدِس معاشرس اندر، یۄس زن وٕنکیٚس پانہٕ ؤنۍ نا اتفٲقی چھِ یِوان لبنہٕ، یہِ چھِ فقط اکی چیٖزٕ سۭتۍ، سُہ گوٚو أمِس نِش چھُ علم دوٗریومُت، یہِ چھُ دُنیا بُزۍ گوٚمُت، أمِس چھُ ٲخرت مٔشِتھ گوٚمُت۔ یُس چیٖز أمِس یِمن چیٖزو نِش رُکایہِ ہا، یُس چیٖز أمِس ٲخرتس کُن نزدیٖک نیہِ ہا، یُس چیٖز أمِس رۄبس سۭتۍ قُرب کرِ ہا، یُس چیٖز أمِس تتھ تعلیٖمِ مُبارکس پٮ۪ٹھ پکنس مجبوٗر کرِ ہا، أمۍ چھِ سۄ وتھٕے ترٛٲومٕژ۔ سُہ گوٚو علم۔ ییٚمہِ درسگاہ، ییٚمہِ علمہٕ کہِ حوالہٕ یتھ حلقے ویٖرِس اندر میٲنۍ اُستاد محترم ییٚمہِ درسگاہٕچ اکھ ترٛایاے ییٚتہِ سنگِ بُنیاد۔ کیازِ علمٕے یوت چھُ سُہ یُس انہِ گٹیو منٛز أکِس انسانس کڑِ۔ علمٕے یوت چھُ سُہ یُس أکِس انسانس انسٲنیتُک درس دی۔ علمٕے یوت چھُ سُہ سبق یُس أکِس انسانس منزل مقصوٗدس واتنایہِ۔ علمٕے یوت چھُ سُہ چیٖز یُس أمِس ہیٚچھنایہِ پیغمبر سٕنٛدۍ حقوٗق علی نبینا علیہ الصلوۃ والسلام۔ پنُن رشتہٕ امہِ لحاظہٕ اتھ علمس سۭتۍ جوڑُن، یہِ چھِ وقتٕچ واریاہ زیادٕ ضروٗرت۔ کیازِ یہِ وٕنکیٚس حال چھُ یِوان لبنہٕ۔ سوشل میڈیا آسہِ تۄہہِ برونٛٹھ کنہِ، حالات چھُو تۄہہِ مدِ نظر، استحصال چھُ گژھان انسانن، استحصال چھُ گژھان أکِس عام انسانس، ییٚمِس نہٕ یِمن حالاتن ہٕنٛز چھِ پتہ آسان کینٛہہ۔ بہٕ کرٕ أتھۍ پٮ۪ٹھ اختتام زِ مےٚ پوٚر حدیث مبارک، بیٚیہِ کٔر مےٚ قرآنِ مجیدٕچ سورہ بقرہٕچ آیت تۄہہِ برونٛٹھ کنہِ۔ رۄب دپان، "وما تقدموا لأنفسكم من خير تجدوه عند الله۔" یہِ کینٛژھا تُہۍ پننہِ زندگی اندر خرچاون وٲلۍ بنیو، رۄبہٕ سٕنٛدِس دربارس اندر، رۄبہٕ سٕنٛدِ وتھِ اندر، تہِ لٔبِو تُہۍ پگاہ رۄبس نِش موجود، بلکہِ اضافہٕ سان۔ تُہنٛدِس وہمہٕ گُمانسٕے آسہِ نہٕ تیوٗت، یوٗت تۄہہِ رۄب امیُک بدلہٕ واپس دی۔ البتہ علم، "من سلك طريقا يلتمس فيه علما"، رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، یُس درٛاو اتھ وتہِ پٮ۪ٹھ زِ سُہ گوٚو علم حٲصِل کرنہِ، سُہ گوٚو علم حٲصِل کرنہِ، چاہے پتہٕ یہِ پننِس محلس اندر کریا، پننہِ سوسایٹی ہٕنٛدِس کُنہِ کوٗنس اندر کریا، یا پننہِ امہِ معاشرٕ نٮ۪بر تہِ پیٚیتن أمِس نیرُن۔ "سهل الله له طريقا إلى الجنة"۔ سُہ انسان زٲنۍزیو، تٔمۍ سٕنٛدِ خٲطرٕ کرِ اللہ تعالیٰ وتہٕ جنتس کُن آسان۔ گوٚو، علم حٲصِل کرنہٕ سۭتۍ چھُ یہِ مُراد تہِ، اللہ تعالیٰ کرِ أمِس صاحبِ علمس جنت عطا اتھ بدلہٕ، کیازِ یِہوٚے ہیٚکہِ کھرا تہٕ کھوٹا پرزنٲیِتھ، یِہوٚے ہیٚکہِ خٲر لٔبِتھ، یِہوٚے ہیٚکہِ پٔزِس تہٕ اَپزِس درمیان فرق کٔڑِتھ، یِہوٚے ہیٚکہِ اصلی دیٖنٕچ تعلیٖم لٔبِتھ، یِہوٚے ہیٚکہِ اصلی دیٖنٕچ رہنمٲیی کٔرِتھ۔ اور اگر امہِ خٲطرٕ حلقے ویٖرۍ اکھ قدم چھُ تُلمُت، بہٕ چھُس تۄہہِ ذٲتی طور گُزٲرِش کران، أسۍ گژھو سٲری پانہٕ ؤنۍ بٲے بارٕنۍ، پانہٕ ؤنۍ اتحاد تہٕ اتفاق کِس صوٗرتس اندر اتھ ادارٕ خٲطرٕ کھڑا گژھٕنۍ، بلکہِ گژھو پننٮ۪ن بچن تلقین کرٕنۍ۔ یہِ چھِ ذمہٕ دٲری أکِس مٲلِس ماجہِ زِ سُہ کرِ پنُن بچہِ امہِ دیٖنہِ مُبارکہٕ کہِ تعلیٖم سۭتۍ آراستہٕ۔ اگر نہٕ اسہِ ہیوٚک وقتس پٮ۪ٹھ پٔرِتھ، مگر تِمن مٲلِس ماجہِ چھُنہٕ کانٛہہ عذر بچن، یِہنٛدِ سوسایٹی اندر امہِ علمیُک ادارٕ آسہِ قیامس اندر آمُت۔ اگر پتہٕ کرِ نہٕ مول موج پننہِ بچہٕ سٕنٛدِ خٲطرٕ یہِ تگدو زِ یہِ بچہٕ گوٚژھُم علمِ دیٖن ہیٚچھُن، سُہ مول موج آسہِ مُجرم پگاہ اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ تٔمِس مٲلِس ماجہِ آسہِ پگاہ پرٛژھ گٲر، تٔمِس آسہِ رۄبس نِش جواب دہ گژھُن۔ کیازِ ژور قٕسم انسان، ژور قٕسم انسان گژھن أکِس انسانس محشر کِس مٲدانس اندر کھڑا۔ یا آسہِ مول موج، نتہٕ آسہِ بوے بیٚنہِ، نتہٕ آسٮ۪س اولاد، نتہٕ آسنس گرٕ واجِنۍ۔ کیازِ یہِ آسہِ پانہٕ آمُت مسجد تہِ، یہِ آسہِ پننہِ نیکو کامٮ۪ن اندر روٗدمُت تہِ، یہِ آسہِ ووٚتھمُت تہٕ بیوٗٹھمُت تہِ، مگر پننِس اولادس آسن نہٕ تربیت کٔرمٕژ کینٛہہ۔ یہِ اولاد گژھٮ۪س محشر کِس مٲدانس اندر کھڑا۔ امہِ پتہٕ دپٮ۪س، "اے پروردگارا، یہِ میون مول کوٚت سوزہن جنتس؟ یہِ اوس پانہٕ گژھان، مگر مےٚ نہٕ تعلیٖمٕے، مےٚ نہٕ تعلیٖمٕے۔" اوے چھُس بہٕ گُزٲرِش کران، اگر تۄہہِ اللہ تعالیٰ ہن یہِ دستار چھُ گوٚنڈمُت، کیازِ تۄہہِ منٛز چھُ سۄ صاحب یُس مےٚ اُستاد تہِ چھُس بہٕ مانان، یِہنٛدِ سۭتۍ پوٗرٕ ضلعہٕ جمعیتس چھُ اَسہِ بہار آمُت۔ اللہ تعالیٰ پوشنٲوِن یِہُنٛد سایہِ یتھ جماعتس۔ اللہ تعالیٰ دِیِن یِمن زیٖٹھ وٲنٛس اور یِہنٛز یہِ کٲوِش، یِہنٛز یۄس تگدو چھِ آسان، یہِ تھٲیِن اللہ تعالیٰ پننہِ دربارس اندر قبوٗل۔ بہٕ چھُس صدر تحصیل محترم محمد اشرف پرے صٲبُن تہِ مشکوٗر ممنوٗن، صدر حلقہ ویری یِہُنٛد تہِ چھُس بہٕ مشکوٗر ممنوٗن۔ اللہ تعالیٰ دِیِن یِمن اتھ پٮ۪ٹھ استقامت، رۄب کٔرِن یِہنٛز یہِ کٲوِش تہِ قبوٗل۔ اللہ تعالیٰ دِیِن اَسہِ حقس پٮ۪ٹھ پکنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.